وۄتھٕ، نٮ۪مازِ گٔے زِ ہا۔ کِنہٕ یہِ چھُ آسان ژھوٚرُے فاقہٕ دیُن کُبیر کٔرِتھ؟ کُبیرا کیٛاہ چھُکھ تھاوان وٕٹھن منٛز؟ پتہٕ چھُکھ دپان آمس تہٕ گامس، امہِ سۭتۍ چھُنہٕ گژھان دُہٕلۍ کھاوٕنۍ۔ اہن، اگر پانہٕ چھُکھ کران تہٕ ژےٚ کتھ باقین ونُن؟ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ اکھ چھُکھ پانہٕ ژھٔڑی فاقہٕ دِوان، بیٚیہِ چھُکھ دیٛاناوان باقٕے تہِ۔ ییٚمہِ کارٕچ نہٕ پتہ آسہِ، فٲیدٕ کیٛاہ چھُے باقین ونُن؟ وۄتھٕ گژھٕ ترٲیِل پرنہِ۔ یِمو گٔیی سٲری۔ بیوٗٹھ ہٮ۪م ژٕ ہٹا کٹا ہیوٗ ییٚتی۔ وۄتھٕ، وۄتھٕ۔ گۄڈٕ چھُکھا کم بلاے کھٮ۪وان، پتہٕ چھُے نہٕ نیران واش تہِ۔ زن چھے آسان یٔڈ گیس مٔٹ سیٚدے۔ کم کم اگر کھیٚیہِ ہَکھ، اتے آسہِ ہَکھ نٮ۪مازِ سجدس گژھان، آسہِ ہَکھ ہلکہٕ سان پران نٮ۪ماز تہِ۔ اہن کیُتھ، ژٕ چھُکھ تتہِ بتہٕ ترٛکھا کھٮ۪وان۔ نَے اَدٕ وۄنۍ کھٮ۪مہٕ نہ کِہیٖنۍ۔ چون گرٕ چھُ زہرٮ۪تھ، بہٕ کھٮ۪مہٕ نہٕ کِہیٖنۍ۔ اَکھ چھُس دِوان سحر پٮ۪ٹھ شام تام فاقہٕ، اَکھ چھُس نہٕ کھٮ۪وان سحر پٮ۪ٹھ شام تام کِہیٖنۍ، بیٚیہِ چھَکھ ژٕ دَپان ژٕ ما آسہِ وۄنۍ کھٮ۪وان اِفتِیارَن تہِ کِہیٖنۍ۔ اَہنہِ، تیٚلہِ کیٛاہ چھُ مےٚ کَرُن اوکُر؟ ژےٚ ما چھُے غرض یہِ غنی گوٚژھ مَرُن کُنہِ جایہِ؟ ہاے، چون غرض ما چھُ یی؟ تۄہہِ بہٕ ہاے گٔیاوُس ٲدۍ دِگرَن ہیوٗ، گٔیاوُس بہٕ باغَس پٮ۪ٹھ نظرِ۔ تۄہہِ اورٕ چھا کَم دِوان رُہنَس ژوٗنٛٹھ؟ مےٚ ہاے اوس یِوان برٛیم۔ بہٕ ہاے اوسُس دَپان، میٛانہِ خۄدایا، دِوان کِتھ پٲٹھۍ چھِ یِم رُہنَس ژوٗنٛٹھ؟ یہِ ہاے چھُ تۄہہِ زنانَے ہُنٛد ہٮ۪کتھ۔ کیٛاہ گوٚوم، کیٛاہ گوٚوم؟ اگر مےٚ آسہِ ہا بیٹھُکس نار، یہِ ہاے چھُ تُہنٛزٕے ہٮ۪کتھ، کَم زنان چھے دِوان رُہنَس ژوٗنٛٹھ؟ کیٛاہ گوٚوم، کیٛاہ گوٚوم؟ تَمیُک مطلب کیٛاہ گوٚو؟ ژےٚ چھُے بے حوال بنیومُت۔ ژےٚ چھُے باسان زہرنٮ۪تھ نہ سورُے پانسٕے ہی۔ نو، یہِ کیٛاہ اِنسان چھا زورٕ بیٚہوان؟ یہِ چھُ رۄبہٕ سٕنٛدِ خٲطرٕ بیٚہوان، اَتے میلہِ پگاہ تٔمِس نِش اجر۔ اَدٕ ژٕ چھُکھ بٔلۍ ژھٔڑی فاقہٕ دِوان، نہ چھُکھ بیٚیہِ کران کٲمہ نہ کینٛہہ۔ ژٕ چھُکھ تھاوان صُبحن وٕٹھس تل کُبیر، شامن چھُکھ کڑان۔ پتہٕ چھُکھ دپان، دۄہس باسیوم نہٕ کِہیٖنۍ، دۄہ باسیوم نہٕ کِہیٖنۍ، ییٚلہِ کُبیر چھُس کران۔ اہن، ہِشی کتھا چھس، تیٚلہِ زن کھیوٚوُتھ بتہٕ پھوٚلٕے پتہٕ۔ امہِ سۭتۍ ییٚلہِ دُہُلۍ کھاہ گوٚو اِنسان، تموک چٮ۪تھ چھُنہ گژھان اِنسان دُہُلۍ کھاہ۔ ناو، ژٕ چھُکھ آسان نکواڑیو کِنۍ دٔہ ترٛاوان۔ پتہٕ چھُکھ دپان، بہٕ چھُسو روزدر۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ تہٕ وۄتھٕ ژیرو گژھی پتہٕ۔ گژھ وٕنکٮ۪ن ترٲیِل پرنہِ سُلہِ گرِ۔ تَلَے کر ژھۄپہٕ۔ مےٚ ہَے کٔر تھٔدِس مولوِیَس سۭتۍ کَتھ، ژےٚ چھے پَتہ۔ تیٚلے ٲسۍ أسۍ پرٛانہِ وقتہٕ تَموک چِلمہ چٮ۪وان۔ پرٛانہِ وقتہٕ ہَے ٲسۍ تیٚلہِ أسۍ ناس کران۔ تِمن دۄہن ٲسۍ ہا گژھان دُہٕلۍ کھَو۔ وۄنۍ آیہِ یِم نٔے نٔے مولوی نہ۔ وۄنۍ چھِ یِم پننُے دیٖنا وَنان۔ تَلَے کر ژھۄپہٕ۔ مےٚ ہَے چھُ پَتہٕے۔ بوزان چھکھ ژٕ امہِ فونہٕ پٮ۪ٹھ یہِ واز، ہُہ چیٖز، یہِ چیٖز، ہاوان چھُ یہِ نیٚچُو نہٕ۔ أمِس وَنیٛاو مےٚ کر تام، أمِس نا وٲزِ یہِ فون ہاونٕے۔ اَدٕ وۄنۍ ییٚلہِ وَنان چھُہَس، تٔمِس تہِ چھُنہٕ پَتہٕ تَگان بِچٲرِس کینٛہہ وَننُے، سُہ تہِ چھُ پَتہٕ کوٚل گژھان۔ مٔے آسہِ یِم وٕچھان نیٹَس پٮ۪ٹھ یِم مولوی، یِمَے چھِ وَنان اَپزُے ہوت۔ اَہَنہِ، ییٚمہِ سۭتۍ نہٕ اِنسان ژینہِ، سُہ چیٖز چھُ جٲیِز۔ تُلہِ وۄنۍ چھُے ژےٚ میٛانے قبرِ وَسُن۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن، افسوس چھُ مےٚ گژھان ژےٚ پٮ۪ٹھ۔ بہٕ چھَس دَپان، اَکھ چھُکھ بیٚہوان روزدَر، پَتہٕ چھُکھ دِوان ژھٔڑی فاقہٕ۔ وۄنۍ ییٚلہِ اِنسان روزدَر بیوٗٹھ، اَہَنہٕ، پَتہٕ کَتھ چھَس یِم غلطی کَرٕنۍ؟ لَگان چھِس بٔلۍ ژھٔڑی فاقہٕ، کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ اَہَنہٕ، اگر میون اَمہِ کھۄتہٕ مانٮ۪کھ، بیٚہہ دُہٕلۍ کھَو۔ یِم چھی نہٕ فٲیدَے یِوان، یِم روزٕ دَرنہِ یِتھ کٔنۍ، کُبیر کَرٕنۍ تہٕ تَموک چیوٚن۔ اَہَنہٕ، ہِشی کَتھا۔ اَمہِ کھۄتہٕ زَن بیوٗٹھُکھ دُہٕلۍ کھَوٕے۔ بیٚیہِ نہٕ نٮ۪ماز سجدٕ نہٕ کینٛہہ نہٕ۔ أکہِ عام تہٕ گام درٛاو نہ ترٲیِل پَرنہِ۔ اگر گۄناہہِ کھۄتہٕ گۄناہ چھُنہ کانٛہہ کران، سُہ تہِ چھُ یَتھ ماہِ مُبارکَس پَران نٮ۪ماز، روزدَر بیٚہوان۔ اَدٕ ژٕ چھُکھ پَران دُہٕلۍ کھٲیی نٮ۪ماز وٮ۪ماز، ماہِ مُبارکَس چھُکھ نہٕ گژھنٕے۔ بہٕ چھَس دَپان، کیٛاہ بَنہِ ژےٚ؟ نہ وۄتھ پَر ترٲیِل۔ گوٚوُے کیٛاہ؟ وۄتھ، پَتَے گژھی ژیر۔ ہتو جمشید صٲبہ، شۄنٛگہٕ وۄنۍ۔ وُنیو چھُ آسان بیٚیہِ وۄتھُن۔ یتھ ناو چھُنہٕ وقتس نیران کِہیٖنۍ۔ وُنۍ شۄنٛگہِ اِنسان، وُنیو کرن وقتے سحر۔ وۄنۍ ناو چھےٚ نِندٕر تہِ ناو چھِ میلان۔ پٮ۪ٹھٕ ہاو چھُ مےٚ ٹینشن، پاور والیو تہِ ہاو تُل جیرٕ۔ یا تہِ چھُ اِنسان سحرس وۄتھان تہٕ یا تہِ چھِ پاور نِوان، یا تہِ چھِ شامن اِفتِیار کران تہٕ یا تہِ چھِ شامن پاور نِوان۔ زَنو چھُ آسان یِمن برابر ٹایم۔ ہتاے وَلَے وۄنۍ، یہِ ہاے قٕصَے چلان یُتھُے، بَلاے دی سٲرسٕے۔ شۄنٛگہِ پانَس، چانے کَتھے آسہِ وُنہِ تہِ وۄتھُن۔ نَے گۄڈٕ چھُسا بہٕ ہٮ۪کان واش تہِ پانَس کٔڑِتھ، مےٚ کھیٚیہِ آز کَم بَلاے۔ پٔپیٖتا کھیوٚم، ہٮ۪نٛدٕ وٮ۪نٛدٕ کھیوٚم، سنٛگتر کھیٚیَم، لٲر، گازرِ کینٛہہ تام، بَتہٕ۔ پٮ۪ٹھٕ اوس کۄکَر پوٗت تہِ آز سیُن تہٕ آز کھیٚیہِ بَتہٕ رَژھا لاوٕے پَہمَتھ۔ نَے مے مسجد منٛز تہِ اوس قہر گژھان۔ بہٕ نَے اوسُس ہٮ۪کان واش تہِ کٔڑِتھ۔ اصلیے گوٚژھ اِنسان کَمٕے کھیوٚن۔ زیادٕ نَے گوٚژھ کھیوٚن، اَتہِ نَے چھُ پَتہٕ اِنسانَس نیران واش تہِ۔ اَتے چھِ پَتہٕ یِم نِندرٕ کھسان۔ بیٚیہِ چھُ باسان اِنسانَس پان گوٚب۔ یوٗتاہ اِنسان کَم کَم کھیٚیہِ ہا، تیوٗتاہ ہَے چھُے روزان اِنسان ٹھیٖک، تیوٗتاہ چھُے روزان اِنسان فِٹ۔ اصلی نَے گوٚژھُے زیادٕ کھیوٚن۔ ہتو جمشید صٲبا، تیٚلے ونان ٲسی بار بار، مو آز زیادٕ کھٮ۪وان، امہِ سۭتۍ نہ حظ چھُ پتہٕ یٔڈ منٛز یہِ پھیران تہِ۔ خاص کر ییٚلہِ گازرِ چھُ انسان کھٮ۪وان، تِم نہ حظ چھِ پھیرنٕے یٔڈ منٛز۔ امے موٗجوٗب ٲسی ونان اوترٕ پٮ۪ٹھے، گۄڈٕ پٮ۪ٹھے ٲسی ونان، کم کمٕے کھیوٚو، کم کم سۭتۍ چھُ انسان پتہٕ کامہِ ژور تہِ کران، تِتھ پٲٹھۍ چھُ باسان واسان کِہیٖنۍ۔ تۄہہِ اوہاے گُلشنہ، پوٚزُے چھِ چٲنۍ کتھ۔ اصلی نَے گوٚژھ اِنسان زیادٕ وادٕ کھیوٚن کِہیٖنۍ۔ اَمہِ سۭتۍ ہیٚکہِ اِنسانَس وَٹھ گٔژھِتھ، نَے بَروسہٕ چھا۔ اِنسان چھُ آسان فاقہٕ ہوٚت، أمِس چھُ باسان اِنسانَس بہٕ کھٮ۪مہٕ ہُہ چیٖز تہٕ یہِ چیٖز تہٕ، یوٗت کال اِنسان یٔڈ بٔرِتھ چھُ کھٮ۪وان نہ، پَتہٕ چھُنہٕ ہٮ۪کان تھوٚد تہِ ؤتھِتھ۔ تَے وَلَے وۄنۍ، ژیر تہِ ہاے گوٚو، شۄنٛگہِ شۄنٛگہِ پانَس، یَتھَے آسی وٕنۍ وۄتھُن۔ یہِ ہاے آسہِ یِسمال کھوٚتمُت وٕنۍ مسجد پٮ۪ٹھ وقتِ سحر کرنہِ۔ أمِس تہِ نہ چھِ زَن نِندرٕے، أمِس تہِ ہاے چھِ زَن دٔزمٕژ آسان۔ یہِ ہاے چھُ 3 بجہِ پٮ۪ٹھ لاگان پَرُن کینٛہہ تانٮ۪تھ نہ۔ اِنسان کرِ ہا 4 بجہِ تام توتہِ نِندٕر، اَدٕ یہِ چھُ کھسان 3 بجہِ مایکہِ پٮ۪ٹھ تہٕ آسان پَران۔ وَلَے وۄنۍ یَتھ ماہِ مُبارکَس ٲسۍ سٲری کران عبادتھٕے تہٕ یہِ تہِ آسہِ دَپان بہٕ کرٕ عبادتھٕے تہٕ۔ تو جمشید صٲبا، خبر ژےٚ کیٛازِ چھُے پھپھر ہیوٗ گژھان؟ مےٚ ہا باسان ژےٚ چھُے روزدٲری سۭتۍ گژھان۔ تو ژےٚ کتھ چھِتھ رٔٹمٕتۍ غم؟ شۄنٛگ پانس، وُنی آسہِ وۄتھُن بیٚیہِ سحرس۔ کر آرام زۄلا، آز نہ چھَنہٕ یِوان نِندٕر تہِ کرنہٕ کِہیٖنۍ۔ شۄنٛگ پانس، تُلہٕ آرامو کرو۔